اسلام علیکم ونے چھس جو تہ سری ایسو صحت و سلامت بس تہ سارنی وس ونج کران عید مبارک اللہ تعالی ہس منگو دعا کہ یہ عید ین سان خاطر خوشی ہیت تہ سلامتی ہیت سانین دلن مز اس حسد بگز یہ گھن دور بی دین اس سارنی اتفاق تہ اتحاد بس کران تم سارنی ماجن بین باین دوستن ہند شکریہ یہ مے سوشل میڈیا پہ پیار تو محبت دیوان تو اچھ ون اخ بڑ فیملی سوشل میڈیا پہ بنیم دل خوش گسان ولہ یل بہ وچھان چھس کہ سن ویورز میان کام پسند کران تو ام سی ملان مے زیادہ ہمت کہ بہ کر زیادہ کام تو بہ کر زیادہ محنت بس تہند شکر گزار کہ تہ زونوس بہ ات لائق کہ بہ کر پن ایکسپیرینس تہ ست شیئر تو تہند سٹھا شکریہ اللہ تعالیٰ تھینو ایمانس مز تو میانہ خاطر تزو دعا کران پنہ خاطر تزو دعا کران تو سارنی خاطر ازو دعا کران بس ہمیشہ کوشش کران کہ اس تہ بہ کام کر سہ کر بہ دل سان تاز دل سان اس تہ کام یہ کر سہ اصل گسان تو چاہے سہ کوکنگ ہز کام آس پرنونش کام آس یا کانہہ تہ کام آس تو اس تہ کام بہ کران چھس سہ چھس بہ دل ست کران تو تتھ چھ تتھ پت کن چھ آسان واریہ محنت تو تہ چھ مے آسان کمنٹس لیکھان یا ان باکس کران آسان تو بس کوشش کران کہ سارنی کمنٹن دم بہ رپلائی تاز تہ چھو دل سان پیار سان یم کمنٹ کران تو میون تہ چھ اخ فرض کہ بہ کرو تہ رپلائی تہ تو بیہ کر بہ تہنز خواہشات پور تہ تو ومید چھ زی تہ کریو میانہ خاطر خاص دعا تو انشاء اللہ بہ کر تہ ست وعدہ کہ بہ کر نئی نئی ایکسپیرینسز یا نئی نئی سکلز تہ ست شیئر بہ تہ روز تہ ست جڑت تو تہ روزیو مے ست جڑت بیہ میانہ طرف عید مبارک سارنی بہو ربس حوال السلام علیکم اللہ اکبر اللہ اکبر اللہ أشهد أن لا إله إلا الله أشهد أن لا إله إلا الله أشهد أن محمدا رسول الله أشهد أن